چھُکھ شریٖف تریٖن اِنسان یُس مےٚ کھاران اوس۔ مےٚ چھُ رۄب سُنٛد حُکُم، آج میں آپ کو پیس کے دکھا دوں گی۔ اکھ اکھ چُٹکہٕ آسٮ۪س دِوان، قبر آسہِ واپس گژھان، أمِس آسن لڑکے پننہِ ہایٹہِ پٮ۪ٹھ یِوان، قبر آسہِ بیٛاکھ چُٹکہٕ دِوان، بیٚیہِ آسن یورٕ زٕ لڑکہٕ یور اژان، بیٚیہِ آسہِ قبر واپس نیران۔ یہِ عذاب روزِ مسلسل چالو، یہاں تک کہ اللہ اس دنیا کو قیامت لائے گا۔ ژےٚ آسٮ۪س پٮ۪ٹھٕ چھت بت تہٕ چھکان، آب پھِران تہٕ ترٛاوان۔ ادٕ خٲرات کر، کانٛہہ پرواے چھُنہٕ، کر خٲرات۔ مگر اگر ژےٚ آب ترٛووُتھ ژھوٚرُے، مگر فجرس چھُتھ نہٕ زانٛہہ آب چھِڑکاوان أمِس نیٚچوِس، ہِشی کتھا۔ دوٚیِم عذاب کیٛاہ فرموو؟ فرموو صحابہ، أمِس بے نمٲزِس دی اللہ تعالیٰ قبرِ منٛز دوٚیِم عذاب۔ فرمووُکھ، دوٚیِم عذاب چھُ یُتھُے أمِس قبرِ منٛز ترٛایَن، اللہ تعالیٰ زالہِ قبرِ نار چاروں طرف، اوپر نیچے دائیں بائیں۔ یہِ آسہِ پُشنٛگن منٛز، نارٕ لۄپٹ آسن اَتہِ، نار پِگلایہِ أمِس جہنمس تام۔ دوٚیِم عذاب، فرمووُکھ، پروردگار کرِ أمِس جہنمیَس پٮ۪ٹھ، أمِس بدبخت بے نمازِس پٮ۪ٹھ اکھ سرُپ مسلط۔ سُہ سرُپ آسہِ تیوٗت خطرناک، تیوٗت زہریلا، اگر سُہ دُنیاہَس منٛز شاہ ترٛایہِ، سُہ کرِ، فرمووُکھ، تمام دُنیاہٕچ فصلہٕ گژھن تباہ۔ کِہیٖنۍ بچہِ نہٕ دُنیاہَس منٛز۔ یِہوٚے سرُپ آسہِ أمِس ٹۄپھ دِوان، ییٚمہِ ساتہٕ اذان آسہِ گژھان، أکِس ٹۄپھِ پٮ۪ٹھ آسہِ 70 گز زٔمیٖنَس تل وسان۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر بہٕ اَتھ حدیثس تشریح کرٕ، یہِ سرُپ آسہِ یِمن فرشتن ونان، اللہ اکبر کوٚر اذان دُنیاہَس منٛز۔ سرُپ آسہِ یِمن فرشتن ونان، فرشتو، او، مےٚ چھُ اجازت ییٚمِس ٹۄپھ دِنس، پر أمِس وٕچھو اَتہِ ما فجر نماز کیٛاہ ما چھس، بہٕ ترٛاوہن یَلہٕ۔ فرشتہٕ دِن نظر، دَپٮ۪س، نہ، ییٚتہِ چھُ کھرٛۄکھ، ییٚتہِ کیٛاہ چھُ لیٚکھِتھ؟ نامہ اعمالس کیٛاہ لیٚکھِتھ؟ اچھا، ٹۄپھ روزِ چالو، یہاں تک کہ ظہر نماز واتہِ، ظہر نماز واتہِ۔ تَلہٕ اَتہِ وٕچھِو ظہر نماز ما۔ نہ حظ، اَمہِ ساتہٕ یِم والی بال پِچَس منٛز مگن چھِ ٲسمٕتۍ۔ نہ حظ، کرکٹ اَمہِ ساتہٕ مست، دوا کران، نٮ۪نٛدٕ کران، دانہِ لونان، ژوٗنٛٹھۍ والان، نٮ۪ماز نہٕ کُنے۔ ٹۄپھ روزن چالو یہاں تک کہ عصر واتہِ۔ نمازِ عصر، سۄ چھےٚ ترٛاوٕنۍ سہل۔ نبی صٲبن فرموو، من فاتته صلاة العصر فكأنما وتر أهله وماله۔ فرموو صحابہ، مےٚ ؤنِو تٔمِس شخصس مُتعلق کوٗتاہ نۄقصان گوٚو، اگر أکِس شخصس اَکی ساتہٕ سٲرٕے پراپرٹی، سورُے دھن دولت تباہ گژھِ، تٔمِس کوٗتاہ نۄقصان؟ صحابہ صٲبو کوٚر عرض، یا رسول اللہ، سٮ۪ٹھاہ بوٚڑ نۄقصان چھُس۔ فرمووُکھ صحابہ، أمۍ سٕے شخصس ییٚلہِ سورُے مال و دولت ألِف ننٛگہٕ گوٚو، روٗدُس نہٕ۔ وۄنۍ اوسُس مول موج، شُرۍ، نانۍ، بٕڈبب، خاندان، ماسہٕ، پۄپھٕ، سورُے خاندان گوٚوُس بیٚیہِ تباہ اَمہِ پتہٕ۔ أمِس کوٗتاہ نۄقصان گوٚو؟ دوٚپُن، نہ حظ، تَتہِ کیٛاہ روٗد؟ فرمووُکھ، اَمہِ کھۄتہٕ زیادٕ نۄقصان چھُ تٔمِس اِنسانَس، ییٚمۍ اَکھ عصر نٮ۪ماز زٲنِتھ۔